أسۍ کھٔتۍ سبزَس پٮ۪ٹھ ڈاے کِلوٗمیٖٹر پٔکۍ أسۍ وٲتۍ أسۍ کدیالہ تہٕ اَتہِ پٮ۪ٹھ چھِ بیٚیہِ ڈاے کِلوٗمیٖٹر لیٚدرِس پٮ۪ٹھ پَتہٕ چھِ تَتہِ اِنٹَرچینٛج کَرُن 4 کِلوٗمیٖٹر تِم حظ چھِ واریاہ مان ژٕ گُلمرگ گنڈولَس نِش آسنہٕ کِہیٖنۍ اِن ٹٔرمٕز آف ہایٹ بیٚیہِ چھِ واو تہِ واریاہ یَتھ چھِ زٕ ہیر تھٲومٕژ یُس اَتھ ڈِسیبٕل لُکھ آسان تِم تہِ ہٮ۪کان آرام سان پٔکِتھ گۄڈٕ چھِ ہیش کوڈ مےٚ چھِ گۄڈٕ فون بنٛد کَرُن کیٛازِکہِ مےٚ چھِ ہیش کوڈ ییٚتھۍ منٛز اَکھ سیکَنٛڈ ہیش کوڈ چھُ آسان اَکھ کوڈ أمِس چھِ لَگان پَے أمِس چھا ویٚکسیٖن کٔرِتھ أمِس چھا یہِ کٔرِتھ أمِس ما چھِ وایرَس وایرَس سُہ چیٚک گژھان ییٚکیٛاہ أنۍ اَسہِ ییٚتٮ۪تھ ٹِکَٹ یُس فارِنَر چھِ فارِنَر چھِ ییٚتہِ اگر تُہۍ یَتھ پٮ۪ٹھ وٕچھِو اگر تُہۍ حظ چھِ 2010 lira چھِ تھٲوِتھ یہِ چھِ فارِنَرَس خٲطرٕ تہٕ یُس سٹوٗڈَنٛٹ چھِ تٔمِس چھِ 40 lira سُہ مطلب گوٚو 1,50 lira چھِ أکِس سٹوٗڈَنٛٹَس تہٕ اگر کانٛہہ نَفَر چھِ تٔمِس چھِ 1,500 lira یُس نہٕ وٕنۍکٮ۪س کٔشیٖرِ منٛز چھِ یِوان اَتھِ کینٛہہ وۄنۍ چھِ حظ اَسہِ اَنٛدَر یہِ گوٚو گَنڈولُک اٮ۪نٹرٛنس کَتھ خٲطرٕ گٔے کافی وافی زَن چھِ یہِ اِیَرپوٹ آیِو سُہ چھِ واتان گیٹَس پٮ۪ٹھ تۄہہِ چھِ بوڈِنٛگ پاس دِوان یِم تہٕ تَمہِ پَتہٕ چھِ أسۍ کھَسان کارڈ یہِ چھِ ترٛاوُن یَتھ مِشیٖن پٮ۪ٹھ یہِ گوٚو پَتہٕ گَنڈولا سٮ۪نٹَر ییٚتہِ چھِنہٕ زان وان چَلان کینٛہہ گُلمرگہِ چَلان چھِ فون چھِ کَران پَتہٕ کھالان فِرٛی ٹِکَٹ ییٚتہِ چھِ پٮ۪وان سارنٕے ٹِکَٹ کیٛازِ چھِ سَستہٕ سُہ منٛز مےٚ چھِ 40 lira تِم گٔے 1,50 rupees وۄنۍ اگر کانٛہہ ٹوٗرِسٹ چھِ تٔمِس چھِ 2,010 lira سُہ گوٚو لگ بگ 1,500 or 1,400 rupees یہِ چھِ مگر خٲلی ژٕ وٲنٛسہِ یہِ چھِ ٹنٛگمَرگہِ پٮ۪ٹھ گُلمرگ کھالان پَتہٕ اگر کانٛہہ سِکِنٛگ چھِ کَرٕنۍ تَتھ چھِ پَتہٕ الگ لوکَل کھسان تہٕ ہمیشہِ سَستہٕ خاص مطلب سٹوٗڈَنٛٹ اگر تُہۍ چھِ ییٚتہِ تیٚلہِ چھِ ییٚتہِ ٲشی ٲش تَمام وَلا وَلا دوٚپُن بہتر گوٚو اگر تُہۍ الگ کھٔسِو تۄہہِ چھُ ویٖڈیو تُلُن تُہۍ بِہِو آرام سان یہِ کَر کار وار مہ کار چھِ شیٖن چھِ ییٚکیٛاہ کھٔتۍ أسۍ وٕنۍکٮ۪س گَنڈولَس بیس سٹیشنہِ پٮ۪ٹھ تہٕ یہِ چھِ اَمہِ برونٛٹھُک ویٖڈیو سُہ اوس یَتھ منٛز أسۍ گاڑِ منٛز کھٔتۍ تَمہِ ترٛٲے أسۍ گَنڈولَس نِش تہٕ أسۍ چھِ تَمکُے کَنٹِنیوٗ أسۍ کھٔتۍ وۄنۍ گَنڈولَس منٛز تہٕ أسۍ چھِ کھَسان وٕنۍکٮ۪س سِکی سٮ۪نٹَر کُن تُہۍ چھِو وٕچھان گۄڈٕ چھِ کھَسان یِم پہاڑَن پیٚٹھۍ مکانو پیٚٹھۍ چھِ گۄڈٕ گۄڈٕ نیران تہٕ برونٛٹھ کُن چھِ پَتہٕ گژھان یہِ واریاہ زیوٗٹھ کیٛازِکہِ یہِ چھِ واریاہ زیوٗٹھ اَوَے چھُ یِمو تھوٚمُت اَتھ ٹرٛانزِٹ اَسہِ چھِ پٮ۪وان أکِس جایہِ گَنڈولا بَدلاوُن بیٚیہِ چھِ یِم زٕ پہاڑ پٮ۪وان ژَٹٕنۍ أکِس چھُ گۄڈنیُک پہاڑ یہِ چھُ وٕچھان تُہۍ پوٗرٕ بُرسا سِٹی یُس اوٚتمَن عثمان سٕنٛز سِٹی ٲسۍ یہِ چھِ ژوٗرِم دُنیا اِستانبُلٕچ بٔڑ سِٹی ییٚتہِ چھِ 40 lakh پاپُلیشَن اَسہِ ژوٚٹ اَکھ پہاڑ وۄنۍ وٲتۍ أسۍ بیٚکِس پہاڑَس پٮ۪ٹھ تہٕ أسۍ وٲتۍ گۄڈنِکِس سٹاپَس پٮ۪ٹھ ییٚکیٛاہ وٲتۍ أسۍ گۄڈنیُک سٹاپَس پٮ۪ٹھ یَتھ چھِ أکِس ہٮ۪کان وٕچھِتھ أسۍ کھٔتۍ سبزَس پٮ۪ٹھ 2.5 kilometers پٔکۍ أسۍ وٲتۍ أسۍ کدیالہ تہٕ اَتہِ پٮ۪ٹھ چھِ بیٚیہِ 2.5 kilometers لیٚدرِس پٮ۪ٹھ پَتہٕ چھِ تَتہِ اِنٹَرچینٛج کَرُن 4 kilometers تہٕ مگر چھِ واریاہ مان ژٕ گُلمرگ گَنڈولَس نِش یَتھ نِش کِہیٖنۍ اِن ٹٔرمٕز آف ہایٹ بیٚیہِ چھِ واو تہِ واریاہ تَمہِ کِنۍ کیٛاہ گوٚو تَمہِ کِنۍ دِژ گژھِ خٲلی وَن وے ٹِکَٹ تہٕ دوٚپُکھ اگر حالات واو گوٚو ٹھیٖک تیٚلہِ یِیِو اورٕ گَنڈولَس منٛز واپَس اگر نہٕ ٹھیٖک گوٚو کِہیٖنۍ تہٕ تیٚلہِ یِیِو گاڑِ منٛز واپَس وٕنۍکٮ۪س چھِ واو واریاہ خطرناک واو چھِ وٕنۍکٮ۪س تہٕ وۄنۍ لَمو أسۍ دٔیمِس سٹاپ پٮ۪ٹھ ہیوٚر سُہ چھِ ہٮ۪کان وٕچھِتھ یَتھ کٔنۍ چھِ یُس اَسہِ لۄکُٹ ٹھیٖک چھُ تَتہِ
کٔتوٕ سُنٛد کَلہٕ ہیوٗ. Acho que é gonna exit. Dışarıdan. ییٚتہِ کھسو أسۍ یَپٲرۍ ہیوٚر. یہِ گوٚو اَصلی کۄنٛگڈوٗر گوٚو ییٚتہِ چھِ وٕنکیٚس یِم کٕنان سامان وامان جیکیٹ واکیٹ کوٹھا ووٹھا یُس ییٚتہِ سامان بکاس لگان. مگر اکھ چیٖز چھِ ییٚتہِ لوٗٹن تہِ نہٕ کینٛہہ. اگر أسۍ کۄنٛگڈوٗر گژھو تَتہِ آسان دَہن ہُنٛد چیٖز پٕنٛژٕہن رۄپیَن, ییٚتہِ ٲسۍ دَہن ہُنٛد چیٖز پنٛدہن رۄپیَن. تیوٗت درٛوگ چھُنہٕ آسان کینٛہہ تَمہِ حِساب. او only goes to downside. Ticket card. Chiddayim. Yapar Ayeshwini. Yapar Vaiseshwini. The Pata is super. تَتہِ ختم واپَس تَتہِ وَسُن. او یہِ دَپ وٕچھ نیر. اے نیر دَپ وۄنۍ کیٛاہ کَرٕ یوٗ یوٗت کھٔتۍ اَسہِ وۄنۍ دٔیمِس سِٹینڈَس پٮ۪ٹھ. یَتھ چھِ ناو ییٚکیٛاہ یہِ أسۍ ٲسۍ گۄڈنِکِس بیس گرٛیٖن, تَتہِ پٮ۪ٹھ کھٔتۍ أسۍ ٹیلِفرِکَس پٮ۪ٹھ تہٕ پَتہٕ پٔکۍ أسۍ 2.5 کِلوٗمیٖٹر وٲتۍ أسۍ کَدٕ یایلَس پٮ۪ٹھ تہٕ یہِ اوس 200 میٖٹر مطلب 1 کِلوٗمیٖٹر ہایٹہِ پٮ۪ٹھ. پَتہٕ پٔکۍ أسۍ بیٚیہِ 2.5 کِلوٗمیٖٹر وٲتۍ أسۍ لیٚدرِس پٮ۪ٹھ. لیٚدرِ پٮ۪ٹھ کوٚر اَسہِ اِنٹَرچینٛج, کھٔتۍ بیٚکِس گاڑِ تہٕ وۄنۍ چھِ پَکان أسۍ ساروی کھۄتہٕ لانٛگیسٹ چھِ 4 کِلوٗمیٖٹر ڈِسٹَنٕس تہٕ یہِ چھِ 1810. ییٚتہِ چھِ نیران گٲڑۍ اگر منٛز کٲنٛسہِ گاڑِ منٛز آسہِ. گوٚو یہِ گوٚو کۄنٛگڈوٗر. یور چھِ گٲڑۍ وٲڑۍ یِوان آرام سان باضٲبطہٕ. دٲڑۍ چھِ وٲتۍ أسۍ وٕنکیٚس لاسٹ لٲنہِ پٮ۪ٹھ سِکی سینٹر یُتھ چھِ. ہُپٲرۍ چھِ پَتہٕ ہُم سلوپ اگر تۄہہِ ہُپٲرۍ دٔچھِنۍ تہِ چھِ کھووُر تہِ چھِ. یہِ چھِ یِوان ماننہٕ ٹٔرکی ہُنٛد ساروی کھۄتہٕ فیمَس کیٛازِکہِ یہِ چھِ اِستانبُلَس نزدیٖک. اِستانبُل پٮ۪ٹھ چھِ یور لَگان 3 گٲنٛٹہٕ اگر تُہۍ پنٛنہِ گاڑِ منٛز گوٚو 2 گٲنٛٹہٕ تہٕ مگر چھِ تھوڑا درٛوگ باقٕیو سٮ۪نٹرو کھۄتہٕ کیٛازِ یہِ چھِ فٕلو آسان ٹوٗرِسٹَن واریاہ زیادٕ. وٲتۍ أسۍ فاینٔلی وٲتۍ أسۍ سُہ 8 کِلوٗمیٖٹر کوٚر اَسہِ سفر پَنُن تۄہہِ یَتھ لٲنہِ منٛز. وٲتۍ أسۍ بِلوَس پٮ۪ٹھ پُربا کایا. وٕنہِ کھُلہِ دروازٕ تہٕ أسۍ آسو بۄن.
وٲتۍ أسۍ ہیوٚر بَڑٕ کھالو أسۍ گوٚو گگر ژھل نیبر نیرو أسۍ نیبر کیٛازِ روٗد چھُ پیوٚمُت تھوڑا تَمہِ سۭتۍ چھِ واریاہ گوٚمُت یہِ اوس یہِ بَس تہِ ختم مین روڈ کِنۍ وٕنۍکٮ۪س چھِ أسۍ نیران گَنڈولا منٛز نٮ۪بر تہٕ أسۍ کھَسو پَنُن سِکی سٹیشَن کُن تہٕ یہِ گوٚو سون گَنڈولُک یَتھ منٛز أسۍ وٕنۍکٮ۪س نیران چھِ مین سڑکہِ پٮ۪ٹھ یور چھِ گاڑِ تہِ یِوان نارمَل روڈ کِنۍ یِمَن چھِ لَگان واریاہ ٹایم یِم ہوٹَل چھِ دٔچھِنۍ کِنۍ بِلوٗ چھاد کٔرِتھ گول یَتھ چھاد چھِ کٔرِتھ یا وۄزُل چھاد چھِ کٔرِتھ یِم چھِ سِکِنٛگ سٹیشَن أسۍ رَٹان سِکی کِراے أسۍ گژھو أکِس ہوٹلَس منٛز أسۍ رَٹو سِکی کِراے تہٕ مگر سُہ اوس بیٚکِس ویٖڈیوَس منٛز بیٚیہِ سٲنِس گاڑِ لٔگِتھ یُس پُلیٖس گٲڑۍ چھِ بِلوٗ کَلَر اگر کینٛہہ حالات خراب چھِ گژھان یا کینٛہہ گٲڑۍ چھِ پھَسان تِمَن مَدَد کَرنہٕ خٲطرٕ آسان یہِ ژوٚوُہ گٲنٛٹہٕ کھڑا اِنشاء اللہ بیٚکِس ویٖڈیوَس منٛز کَرو مُلاقات اَسَلامُ علیکُم